وٕنکیٚنَس چھِ أسۍ حٲجنٕچہِ ادب نواز بستی منٛز۔ ییٚمہِ بستی چھِ فردوسِ کشمیر، وہاب پریت، کثیر الکلام تہٕ قٲدر البیان شٲعر پٲدٕ کٔرمٕتۍ۔ ییٚمہِ بستی چھُ اسد پریت ہیوٗ صوٗفی شٲعر پٲدٕ کوٚرمُت۔ یَتھ بستی اندر چھُ مولوی صدیق اللہ ہیوٗ اسلٲمی عٲلِم تہٕ سخنور پٲدٕ گوٚمُت۔ تہٕ ییٚتھۍ بستی اندر زاو کٲشرِ زبٲنۍ ہُنٛد بہلہِ پایہِ محقق، دٲنِشور تہٕ ادیٖب پروفیسر محی الدین حاجنی تہِ۔ یَتھ بستی منٛز چھِ وٕنکیٚنَس تہِ درجن واد صوٗفی شٲعر، رومانوی شٲعر تہٕ عام قٕسمٕکۍ شٲعر، یِم سٮ۪ٹھٕے مۄلُل تہٕ سٮ۪ٹھٕے معیٲری کلامہٕ لیکھان چھِ۔ تہٕ ییٚتھۍ بستی اندر چھُ موجوٗدٕ دورٕ کٮ۪ن صوٗفی شٲعرن اندر اکھ مشہوٗر ناو، اکھ ماننہٕ تہٕ زاننہٕ آمُت ناو گُلزار حاجنی تہِ بسکیٖن۔ تہٕ دوٗر درشنٕچ اکھ ٹیٖم چھِ وٕنکیٚنَس یَتھ بستی اندر آمٕژ گُلزار حاجنی صٲبَس سۭتۍ کَتھ کرنہٕ خٲطرٕ، یِہنٛدٮ۪ن ادبی کارنامن، یِہنٛدِس روحٲنی سفرس مُتعلق زانکٲری حٲصِل کرنہٕ خٲطرٕ۔ گُلزار صٲب، أسۍ چھِ تۄہہِ ساروی گۄڈٕ خۄش آمدیٖد کران دوٗر درشن کیندر سرینگرٕکہِ طرفہٕ، تہٕ اَسہِ چھِ خوشی کہِ تُہۍ چھِو آز سانہِ ییٚمہِ پروگرامٕکۍ مہمان، تہٕ اَسہِ چھِ یہِ تہِ خوشی کہِ أسۍ زانو آز تۄہہِ نِش تُہنٛدِس روحٲنی سفرس مُتعلق، تُہنٛدِس ادبی سفرس مُتعلق، تاکہِ یِم سٲنۍ وٕچھن وٲلۍ چھِ، یِم سٲنۍ ناظریٖن چھِ، تہٕ تِمن تہِ میلہِ اکھ تحریٖک اتھ روحٲنی سفرس، اتھ شٲعرانہٕ سفرس تقلیٖد کرنٕچ۔ بہرحال، ساروی گۄڈٕ یژھو أسۍ تۄہہِ نِش یہِ زانُن مۄختصر پٲٹھۍ کہِ تُہۍ کر زٲو تہٕ کتھ ماحولس منٛز زٲو؟ 1933س منٛز اولہِ مارٕچ زاس، تہٕ پتہٕ گوس بہٕ ہنا بالغ پہنس۔ 6 وُہُر ووتُس تہٕ ترٛووہس بہٕ سکوٗلس۔ سکوٗلہٕ منٛز پوٚر مےٚ صرف پٲنٛژمہِ ہُنٛد جمٲژ ہُنٛد امتحان دیُت مےٚ قبٲیِل دورٕ برونٛٹھ، لگ بگ ؤری ڈۄڈ ؤری۔ تہٕ اَکہِ ژٔنٛدرٕوارِ بَڑیو مول، بیٚکہِ ژٔنٛدرٕوارِ بَڑے موج۔ نتیٖجہٕ چھُ یہِ کَتھ کہِ ییٖژہن تہِ میون پَرُن لیکھُن پیوٚو أتی، مےٚ ہیوٚک نہٕ پٔرِتھ زیادٕ تیوٗت کینٛہہ، صرف پرٛایمری پاس۔ بہرحال، دُنہِکٮ۪ن یِمن معاملاتن چھُنہٕ اِنسان کُن واتان۔ بچہِ ٲسۍ لۄکٕٹۍ، تِمن ٲس نہٕ سرپرستی کینٛہہ۔ بہٕ اوسُس 11 وُہُر تَمہِ ساتہٕ۔ بہرحال، بہٕ لوٚگُس پتہٕ کارِ دُنیاہَس سۭتۍ۔ مےٚ سوٗنٛچ، یِمن تہِ گٔژھ کانٛہہ پرؤرِش واتٕنۍ۔ پکان پکان گوس بہٕ تہٕ یوٚتام بہٕ 17 وُہُر ووتُس۔ 17 وُہٕرِس وٲنٛسہِ منٛز گوٚو مےٚ ہنٛگہٕ تہٕ منٛگہٕ یہِ حظ یہِ، مطلب اکھ جوشا ہیوٗ پٲدٕ تہٕ ہیوٚت مےٚ یہِ شعر لیکھُن۔ شعر ہیوٚت مےٚ 17 ؤری عمرِ منٛز لیکھُن۔ تہٕ تَمہِ پَتہٕ چھُ پَتہٕ تۄہہِ ما چھُ یاد یُس تۄہہِ گۄڈٕنٮ۪تھ، یہِ حظ یہِ شعر لیوٚکھوٕ اَتھ 17 ؤری وٲنٛسہِ منٛز، سُہ کیٛاہ اوس؟ سُہ اوس گۄڈٕنٮ۪تھٕے اوس یہِ شعر، تَمہِ ساتہٕ تہِ اوسُس بہٕ لیکھان، تِم گوٚو پَتہٕ سُہ واقعہ اَکھ، مےٚ زٲلۍ تِم 72س منٛز کاغذات پَنٕنۍ سٲری۔ اچھا، مگر یاد؟ یاد چھُ مےٚ یہِ کَتھ کہِ 17 ؤرِش وٲنٛسہِ منٛز اوس خٲتمہ چکدٲری ییٚتہِ تِمَن دۄہَن۔ اچھا، اچھا۔ خٲتمہ چکدٲری ییٚلہِ ییٚتہِ اوس، تِمَن دۄہَن تہِ اوس مےٚ سُہ لیوٗکھمُت، سُہ شیرِ دِلدارَس مُبارک، یہِ چھُ ابتدٲیی دورُک اَکھ قٕصہٕ اَکھ۔ اچھا، اچھا۔ ییٚتہِ اوس مرزا عارف صٲب، تِمو چھُ پَتہٕ مےٚ سۭتۍ کٲم تہِ کٔرمٕژ، بہٕ زانَکھ نہٕ توٚتام کینٛہہ، تِم ٲسۍ تُلہٕ کُلۍ محکمَس ڈایریکٹر تِمَن دۄہَن۔ مےٚ اوس پَنُن دوست اَکھ، یُس مےٚ کٲتِب تہِ اوس، محمد سلطان ملا۔ اہن حظ۔ تۄہہِ چھُو تٔمِس سۭتۍ زان پہچان آسہِ۔ تٔمۍ ووٚن مےٚ، مےٚ دوٚپمَکھ، یہِ تُلو تہٕ یہِ دِمو أسۍ اخبارِ خدمتَس، وٕچھو یَتھ کیٛاہ دٔلیٖلہ گژھِ، نیرِ نہ نیرِ۔ قُدرتی سوٗز تِمو پَتہٕ مرزا عارف صٲبَس تہٕ مرزا عارف صٲبُن ناو تہِ چھُ تَتھ منٛز یہِ درٕج، یہِ چھُ ابتدٲیی دور۔ تِمَن دۄہَن زانہٕ ہا نہٕ بہٕ شٲعری کیٛاہ گٔے تہٕ ہُہ کیٛاہ گٔے تہٕ تھوڑا سا اوس۔ پَتہٕ گٔے دٔلیٖل، یہِ چھپیو خدمتَس منٛز؟ یہِ چھپیو اخبارِ خدمتَس منٛز، چھپیو یہِ، درٛاو یہِ۔ تَتھ وٕچھ اَسہِ پَتہٕ لیٖکھِتھ، مُبارک نامہٕ کیٛاہ مُدُر تۄہہِ میوٗٹھ، شٲعرَن ووٚن یہِ أچھو تٔمۍ ڈیوٗٹھ۔ مگر سَگ دیُت عٲرفَن گُلزارَس، شیرِ دِلدارَس مُبارک، تٔمۍ ٲس درستی تَتھ، اچھا۔ درستی تِمو کٔرمٕژ تَتھ۔ پَتہٕ گوٚو بَڑان بَڑان سِلسِلہٕ تہٕ روٗد پَکان یہِ۔ تہٕ یہِ روٗد وٕنیُس تام تہِ چھُ قٲیمہٕ دٲیِم تِتھَے پٲٹھۍ پَکان۔ اچھا، یُس تۄہہِ یہِ ٲس اوٚتامَتھ عام قٕسمٕچ عام قٕسمٕچ۔ 72س منٛز کیٛازِ زٲجِو تۄہہِ یہِ شٲعری؟ آ، تہِ وَنہٕ بہٕ، مگر گۄڈٕ کَرٕ بہٕ برونٛٹھ یہِ عرض کہِ یہِ 72س منٛز زٲج مےٚ اَمہِ موٗجوٗب یہِ شٲعری، رٲژ ہٕنٛز آسہِ 2:30 بَجیمژٕ تہٕ مےٚ دوٚپ، ہے یارٕ، یہِ گوٚو پَنُن حال ناحقَس لوٗکَن نِش ترٛاوُن۔ یہِ چھُنہٕ ٹھیٖک باسان مےٚ کینٛہہ، مےٚ باسیو نہٕ پنٛنہِ جایہِ تَمہِ ساتہٕ یہِ ٹھیٖک کینٛہہ۔ تہٕ یہِ دیُت مےٚ، زول مےٚ یہِ، اَتھ منٛز ٲسۍ کَم کَم مۄلٕلۍ شعر، سُہ زیادٕ کَتھ نِش سوٗد کیٛاہ نِش عٲقلَن، ہَوہُک تہٕ نَوہُک روز چٮ۪تھ پیمانہٕ اَز، یِتھی یِتھی شعر تہِ ٲسۍ تَتھ اَندَر۔ پَتہٕ سَمے مےٚ کینٛہہ پَنٕنۍ احباب، دوٚپُکھ، "نہ حظ، یہِ چھُ اَکھ أکِس بیٚکِس معلوٗم گوٚمُت یہِ۔" پَتہٕ چھِ مےٚ یادداشتَس پٮ۪ٹھ یہِ ششکل کٔرمٕژ تیار۔ اہن حظ۔ یہِ۔ اہن حظ۔ یہِ چھُ مےٚ پَتہٕ لیٚچھمٕژ، اہن حظ۔ مگر یادداشتَس پٮ۪ٹھ یہِ غزل 100، 250 چھُ اَتھ اَندَر، یہِ چھُ مےٚ پَتہٕ یادداشتَس پٮ۪ٹھ کوٚرمُت پَتہٕ تیار۔ یعنی تِمے بٲتھ یِم تۄہہِ زٲلمٕتۍ ٲسِو، تِمے کٔرِو تۄہہِ پَتہٕ۔ آ، کینٛہہ پیوٚو تَمہِ اَندرٕ، کینٛہہ روٗد یہِ موٗجوٗد۔ تہٕ گوٚو یہِ، اَمہِ پَتہٕ چھُ پَتہٕ یہِ کِتاب سیٖرِ اسرار۔ سیٖرِ اسرار، آ۔ سیٖرِ اسرار، آ۔ اہن حظ۔ اچھا، گُلزار صٲب، بہٕ یژھٕ ہا تۄہہِ نِش یہِ زانُن کہِ گۄڈٕ ووٚنوٕ تۄہہِ، گۄڈٕ اوسُس بہٕ عام قٕسمٕچ خٲتمہ چکدٲری کٔرمٕژ۔ آ۔ مگر یُس تُہنٛزِ شٲعری ہُنٛد، مطلب، اصلی موٗل تہٕ متاع چھُ، یُس تُہنٛزِ شٲعری ہُنٛد اصلی موضوع تہٕ متن چھُ، سُہ چھُ یہِ کہِ تُہۍ چھِو صوٗفی شٲعر۔ تہٕ اَتھ سلسلس منٛز ؤنۍتو تُہۍ مےٚ، تۄہہِ کتہِ پٮ۪ٹھ سپُد یہِ سلسلہٕ شروٗع، یہِ تربیتُک سلسلہٕ کتہِ پٮ۪ٹھ سپُد شروٗع؟ آ، یہِ چھُ ضروٗری اکھ، یہِ چھُ اہم سوال اکھ۔ یہِ اوس لگ بگ 1950۔ اہن حظ۔ بہٕ اوسُس توٚتام لیکھان، مگر اورٕ یور نہ حساب اوس نہٕ یہِ کینٛہہ۔ 1950س منٛز چھُ مےٚ گژھان مُلاقات حضرت مُسفِر صٲب تُلمُلہِ صٲب۔ اچھا۔ گۄڈٕ چھُ یِوان مےٚ اکھ واقعہ اکھ بُتھِ پیش۔ بہٕ اوسُس تِمن دۄہن لۄکٹُے، یہِ چھُ وَنان بہٕ ییٚمہِ دۄہ سکوٗلُک پَرُن اوس۔ معجزٕ کیٛاہ چھُ فقیٖرن ہُنٛد آسان تہٕ یِمن صالحن ہُنٛد کیٛاہ چھُ آسان۔ بہٕ اوسُس شۄنٛگِتھ، دۄہس اوسُس بہٕ آسان سکوٗلس، مگر آواز گٔے مےٚ کنن، غٲفِل پانہٕ میانہِ کُٹھۍ ییٚلہِ تھکنَے، ادٕ نسا پکنَے کار۔ ژےٚ نٮ۪صٕف راتن ہا وۄتھُن دپنَے، وۄتھ کھٮ۪کھ ما کینٛہہ، گٔے تیار۔ کرٛٮ۪کھ کرٛٮ۪کھ کٔرۍ کٔرۍ ۂٹۍ رگہٕ تھکنَے، ادٕ نسا پکنَے کار۔ یہِ بنیو مےٚ وظیفہٕ۔ مگر عام لوٗکھ ٲسۍ ونان، یہِ ہسا چھُ فردوسِ کشمیر حضرت وہاب رحمتہ اللہ علیہ سُنٛد شعر۔ ییٚمہِ ساتہٕ تِہنٛز کِتاب چھپے، بہٕ گوس بالغ، مےٚ لوٚب نہٕ یہِ کُنہِ تہِ جایہِ۔ نہ لوٚبُم دیوان اندر، نہ لوٚبُم سلطانی اندر، نہ لوٚبُم شاہنامہ اندر، کُنہِ تہِ جایہِ لوٚب نہٕ مےٚ یہِ شعر۔ مگر مےٚ بنیو یہِ وِردِ زبان۔ اچھا۔ دۄہا اکھ اوس، بہٕ اوسُس شۄنٛگِتھ۔ شۄنٛگِتھ اوسُس بہٕ، دٔچھِنۍ کِنۍ اوس مےٚ بابہٕ صٲب، تَس اوس ناو غلام حسن بٹ۔ کھووٕرۍ کِنۍ اوس مےٚ أمۍ سُنٛد مام بُڈبب، تَس اوس ناو عبدالعزیز پرے۔ یِم ٲسۍ مےٚ، بہٕ روٗدُس بِہِتھ، مگر بہٕ چھُس وٕچھان اکھ ہال اکھ۔ یہِ چھُ ہال، نہ اوس یہِ خواب تہٕ نہ اوس یہِ کینٛہہ۔ بِہِتھ چھُس بہٕ وٕچھان کہِ یہِ زِ لُکھ چھِ وَنان، ہے، یَپٲرۍ ہسا درٛاو حضرت وہاب رحمتہ اللہ علیہ۔ تہٕ أتھۍ سلسلس منٛز ووٚتھُس بہٕ تہِ زَن درٛاس خیالس منٛز۔ بہٕ تہِ چھُس پکان۔ یِم وٲتۍ أکِس جایہِ کھوسہٕ محل۔ اَتہِ چھِ یِم وَنان، مےٚ ہسا گژھٕ گاڈٕ۔ یی چھُ حقیٖقت، تہِ چھُ مےٚ تۄہہِ قبل از وقت تہِ مےٚ ووٚنمُت، اَسہِ وۄنۍ گژھِ گاڈٕ۔ بہٕ روٗدُس یِمن بٔنۍ کِنۍ، مگر یِمن کٔر مےٚ بٔنۍ کِنۍ دامانس تھپھ۔ تھپھ۔ یِمو تھوٚو مےٚ کلس پٮ۪ٹھ اَتھٕ۔ دوٚپُکھ، بچا، از ابتدا تا انتہا چھُے ژےٚ بہٕ سۭتۍ، پرواے کٔرۍزِ نہٕ کینٛہہ۔ یہِ گوٚو بہانہٕ۔ اہن حظ۔ پتہٕ ییٚمہِ ساتہٕ مےٚ حضرت مُسفِر صٲب تُلمُلِس سۭتۍ مُلاقات گوٚو، سُہ تہِ گوٚو أتھۍ جایہِ۔ اہن حظ۔ کتھ جایہِ؟ یتھ جایہِ بہٕ یہِ حال وٕچھان اوسُس، أتھۍ مکانس منٛز، أتھۍ جایہِ گوٚو یہِ حال پتہٕ پٲدٕ۔ بہٕ گوس تِمن نِش تہٕ تِمو دوٚپ، ہے، کیٛاہ سا چھُ وَنُن؟ أکِس بیٚکِس کوٚرُکھ معلوٗم، کیٛاہ سا دٔلیٖل چھِ؟ دوٚپمَس، ہے، یہِ چھُ یِتھ پٲٹھۍ شعر وار لیکھان، کران، وَنان، ہُہ یہِ وغیرہ۔ تِمو فرموو مےٚ، ژٕ وَن سا کینٛژھا پننہِ ذٔریعہٕ۔ بہرحال، مےٚ پوٚر نعتِ شریٖف اکھ، تہٕ أتھۍ منٛز آو مولوی محمد صٲب وغیرہ وغیرہ جان ہستی یِمن سۭتۍ مُلاقات کرنہٕ خٲطرٕ۔ یِمو ووٚننس، یہِ کیٛاہ دٔلیٖل؟ تِمو دوٚپ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ پتہٕ ییٚمہِ ساتہٕ تِم پیشنس بٲگِن درٛاے اَتہِ، بہٕ درٛاس یِمن سۭتۍ، یِمو فرموو مےٚ، ژٕ زانکھٕ مےٚ؟ مےٚ دوٚپمَس، نہ۔ اچھا، ژےٚ چھُے پتہ مےٚ کیٛاہ چھُ ناو؟ نہ۔ مےٚ دوٚپمَس، نہ۔ وۄنۍ اچھا، ژےٚ چھُے پتہ بہٕ کَتہِ چھُس روزان؟ مےٚ دوٚپمَس، نہ۔ دوٚپُن، بہٕ چھُسے روزان پُلوامہ۔ یِتھ پٲٹھۍ چھِ ژےٚ پتہٕ کَنۍ وَتھ وۄنۍ توٗرۍ ییٖزِ۔ یِہوٚے گوٚو بہانہٕ یہِ حساب گژھنُک۔ اچھا۔ اَمہِ پَتہٕ یہِ حظ یہِ، یُس ییٚمہِ ساتہٕ تۄہہِ وۄنۍ بہرحال شٲعری ہُنٛد یہِ سنجیٖدٕ پٲٹھۍ سفر شروٗع کوٚروٕ، اَتھ چھُ مطلب، شٲعری چھُ پَنُن وزن آسان، شٲعری چھُ ردیٖف آسان، شٲعری چھُ قٲفیہ آسان، بحر آسان۔ اَتھ مُتعلق ما چھُ تۄہہِ کانٛہہ وۄستاد روٗدمُت یا کٲنٛسہِ ہُنٛد تربیت؟ نہ، مےٚ چھُنہٕ کٕہٕنۍ وۄستاد اوسمُت، یَتھ منٛز حاجنی صٲب تہِ وَنان اوس، اَسہِ نسا چھُنہٕ تَران یہِ فِکرِ، تُہۍ تہِ ما ٲسِو کُنہِ میٖٹِنٛگ منٛز، ییٚلہِ مُشاعرہ اوس آسان، بہٕ تہِ اوسُس بولان۔ تِم ٲسۍ وَنان، دَپان ٲسۍ، اَسہِ چھُنہٕ یہِ فِکرِ تَران، یہِ کَس نِش چھُ گژھان تہٕ یہِ کَس نِش چھُ درُستی کَران۔ حقیٖقت چھِ، مےٚ چھَنہٕ کٲنٛسہِ نِش درُستی کٔرمٕژ۔ یِتھَے پٲٹھۍ آو، یِمنٕے الفاظن منٛز آو، تِمنٕے الفاظن منٛز چھُ موجوٗد۔ یعنی تُہۍ سَنیو نہٕ زانٛہہ ردیٖفَس، نہ۔ قٲفیَس، مگر ردیٖف قٲفیہ چھُ تُہٕنٛزِ شٲعری منٛز۔ مگر سوال چھُ یہِ کَتھ، ییٚلہِ نہٕ تیوٗت پوٚرمُتُے اوس مےٚ، مےٚ چھُ پوٚرمُت پٲنٛژمہِ جمٲژ تام، بہٕ کَتہِ سَنہٕ ہا فاعلُن، فاعلُن، مفاعلُن، فاعلُن، فاعلا ہٮ۪مہٕ ہیٚچھِ ہا بہٕ۔ سُہ چھُ الگ اکھ دٔلیٖل اکھ۔ اچھا۔ مگر یہِ چھُ بدل، یہِ چھُ بناوٹ تورے۔ اہن حظ۔ یُس تورٕ قۄدرتن سوٗز، تی چھُ یہِ، سُے چھُ یہِ موجوٗد مال۔ بیٚیہِ کیٛاہ روزِ؟ تَمہِ علاوٕ چھُنہٕ کینٛہہ۔ مُختٔلِف ناو ہٮ۪مو أسۍ، مثلاً أسۍ وَنو لل دٮ۪د چھُ، کانٛہہ چھُ، کانٛہہ چھُ۔ شمس صٲب چھُ، احد زرگر صٲب چھُ، سۄچھ کرٛال چھُ۔ یِمو منٛز ما چھُ کانٛہہ شٲعرا تۄہہِ زیادٕ خۄش کران ییٚلہِ تُہۍ بوزان؟ بہٕ وَنو تۄہہِ اکھ کَتھ۔ اَتھ شٲعری منٛز وٕچھ مےٚ اَتھ زٕ وَتہٕ۔ اَکھ چھُ مجاز تہٕ بیٛاکھ چھُ حقیٖقی۔ اہن حظ۔ توٚرُے فِکرِ کِنہٕ نہٕ؟ چاہے وۄنۍ سُہ مجٲزی ٲسِن تہٕ مےٚ چھُ سُہ تہِ پسنٛدٕے۔ اچھا۔ چاہے سُہ حقیٖقی ٲسِن تہٕ مےٚ چھُ سُہ تہِ پسنٛدٕے۔ اہن۔ پرٛٮ۪تھ کٲنٛسہِ چھِ محنت لگان، شعر بولنہٕ وِزِ چھِ محنت لگان، چاہے سُہ تُلتن قلمٕے تہٕ مگر سونٛچُن چھُس نا۔ یُس یہِ شٲعری، یہِ چھِ لمحاتن ہٕنٛز، یہِ چھِ سیکنڈن ہٕنٛز۔ یورٕ آو، یتھ کُن درٛاو، اتھ چھُنہٕ نہٕ سونٛچُن، نہ کانٛہہ چیٖز کرُن، نہ ردیفا کرُن کھڑا، نہ کرُن کانٛہہ پٮ۪ٹھ کَنہِ لیکھو أسۍ ہٲریے تہٕ بۄنہٕ کَنہِ لیکھو گٲریے وٲریے وغٲرٕ، بناوو تتھ پٮ۪ٹھ شعر، یہِ چھُنہٕ سُہ کینٛہہ۔ یہِ چھُ بیٛاکھ اکھ چیٖز اکھ، مگر مےٚ سٲری پسنٛد، ساروی کٔر محنتٕے پننہِ اندٕ، مےٚ چھِ سٲری پسنٛد۔ اچھا، گُلزار صٲب، ییٚتہِ درٛاو اَکہِ وقتہٕ وۄنۍ کینٛژو لُکو یہِ کَتھ کہِ ییٚلہِ یُس یہِ صوٗفی شٲعری ہُنٛد سلسلہٕ چھُ، یہِ ہسا گوٚو احد زرگرس پٮ۪ٹھ ختم، یہِ باب ہسا ووت أتھٕے اَنٛد۔ اچھا۔ تُہُنٛد کیٛاہ اَتھ سلسلس منٛز؟ وٕچھ حظ، بہٕ وَنہٕ اکھ کَتھ، نہ گژھِ یہِ زانٛہہ ختم۔ احد صٲب تہِ اوس اکھا۔ یِتھ پٲٹھۍ گُلزار حٲجنی تہِ اکھا چھُ، تِتھ پٲٹھۍ اوس احد صٲب تہِ اکھا۔ توٚروٕ فِکرِ کِنہٕ نہٕ؟ تٔمِس تہِ کیٛاہ اوس پنُن لایحہ عمل، باقٕے گوٚو احد زرگر صٲبس ہی یا مےٚ ہی یا بیٚیِس ہی ہٮ۪کن نہٕ یہِ دٔریاو سورُے چٮ۪تھ کینٛہہ۔ اچھا۔ توٚروٕ فِکرِ؟ یہِ وٕچھ مےٚ پننہِ تجرُبہٕ مُطابِق، کم کاس چھُ گوٚو مےٚ اَتھ منٛز تجرُبہٕ، مےٚ آو یہِ بوزنہٕ، یہِ چھُ بوٚڑ اکھ سمندر اکھ۔ اہن حظ۔ یہِ چھُ بوٚڑ وسیع سمندر اکھ۔ تہٕ اَتھ منٛز چھُ صوٗفی میانٮ۪ن نظرن منٛز، تہٕ پتہٕ زانہِ بیٚیہِ کہِ تِم کیٛاہ وَنن، مگر مےٚ چھِ پنٕنۍ نظر، اَتھ منٛز چھُ تیُتُے ہٮ۪کان صوٗفی چٮ۪تھ، یوٗت سٕژٕنۍ پیٚتِس لارِ۔ اچھا۔ سمندرس منٛز ییٚلہِ سٕژن ترٛاوو أسۍ، سٕژٕنۍ پیوٚت بُڈوو أسۍ، تَتھ کوٗتاہ آب لارِ؟ بِلکُلٕے کم۔ تیُتُے چھُ ہٮ۪کان اکھ صوٗفی عمر در عمر کٔرِتھ۔ أمِس گژھِ صوٗفیَس یُن بوزنہٕ، یہِ چھُ گاسہٕ، یہِ کیٛاہ چیٖز چھُ؟ صوٗفیت چھُ، یہِ چھُ کُل، یہِ کیٛاہ چھُ؟ اگر صوٗفیتس منٛز کرٕ بہٕ تۄہہِ یِتھ پٲٹھۍ عرض، آز وَنہٕ بہٕ تۄہہِ اکھ کتھ خُلاصہٕ سان۔ کاینات أنۍ رب الکایناتن ترٛیٚیو وتو۔ اہن حظ۔ یہِ چھُنہٕ مےٚ سٹیشنہٕ پٮ۪ٹھ تہِ زانٛہہ ووٚنمُت، یا یہِ چھُنہٕ مےٚ یِتھ پٲٹھۍ بوٗزمُت تہِ، یِتھ پٲٹھۍ وَنان صوٗفی۔ یہِ آیہِ مےٚ آز قُدرتی یہِ کَتھ اَکھ، تۄہہِ ووٚنوٕ یِتھ پٲٹھۍ، یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ ترٛیٚیو وَتو آیہِ تمام کاینات، یہِ دُنیاہَس منٛز چھُ تہِ۔ اَکھ آیہِ ہلہٕ کہِ ذٔریعہٕ۔ اچھا۔ بیٚیہِ آیہِ ٹھوٗلہٕ کہِ ذٔریعہٕ۔ بیٚیہِ آیہِ موٗلہٕ کہِ ذٔریعہٕ۔ اہن حظ۔ اگر وۄنۍ ہلٕکۍ جانور یِم چھِ، اہن حظ۔ تہٕ ٹھوٗلہٕ کٮ۪ن جانورن کرو أسۍ پانہٕ ؤنۍ موازن۔ کتھ کیٛازِ چھِنہٕ یِم ہٮ۪کان کٔرِتھ؟ مطلب یہِ کتھ، اتھ چھُ اَسہِ مےٚ پنُن اکھ تاثُر اکھ، یَس کن نٔنۍ آسن، سُہ چھُ ہلُک۔ اہن حظ۔ یَس کن نٔنۍ آسن، سُہ چھُ ہلُک۔ اہن حظ۔ یَس کن بوٗد گژھن نہٕ کینٛہہ، سُہ چھُ ٹھوٗلُک۔ اہن حظ۔ چاہے سُہ کۄکُر ٲسِن، چاہے سُہ کانٛہہ ٲسِن، بطُخ ٲسِن، کانٛہہ ٲسِن، یہِ چھِ پہچان اَمِچ۔ مگر اکھ چیٖز چھِ کتھ، صوٗفیَس گژھِ یہِ ترُن فِکرِ، یِمے ترٛیٚشوَے وَتو یہِ کاینات آیہِ، یہِ چھُ تُلہٕ کُل، ہُہ چھُ ویٖر، ہُہ چھُ ہُہ، یہِ چھُ، مگر یہِ چھُ موٗلہٕ کہِ ذٔریعہٕ، چھُنہ موٗلہٕ کہِ ذٔریعہٕ، یہِ چھُ موٗلہٕ کہِ ذٔریعہٕ۔ مگر اکھ چیٖز چھِ کتھ، ییٚلہِ ٹھوٗلن کتھٕ کرِ، ٹھوٗل تہِ چھُ آواز کران، کۄکُر چھُنہ آواز کران، ژٔر چھَنہ، ہار چھِ، پرٛٮ۪تھ کانٛہہ چھُ آواز کران۔ مگر اِنسان تہِ چھُ بولان، گُپُن چھُ ہلُک، سُہ تہِ چھُ کران کرٛیکھ۔ مگر یُس یہِ چھُ یہِ موٗل، یہِ کیٛازِ چھُنہٕ کران کرٛیکھ؟ یہِ چھُ سِر۔ اچھا۔ یہِ چھُ سِر، اگر یہِ چھُ، یہِ تہِ آو، یہِ تہِ چھُ پنٕنۍ پٲٹھۍ بولان۔ یہِ کُس چھُ بوزان؟ یہِ کیٛازِ چھُنہٕ کَتھ ہٮ۪کان کٔرِتھ؟ اہن، یہِ کیٛازِ چھُنہٕ کَتھ ہٮ۪کان؟ یہِ چھُ کانٛہہ سون سورُے بوزان، مگر کَتھ چھُنہٕ ہٮ۪کان یہِ کٔرِتھ کینٛہہ۔ یِتھَے پٲٹھۍ یِمَے چیٖز چھِ اَتھ صوٗفیتَس منٛز من ژارٕنۍ۔ تہٕ لہذا کٔرِتھ چھِ وۄنۍ اَتٮ۪تھ یہِ کَتھ ییٖژہن یہِ زِ یُس یہِ چھُ، اَسہِ چھُ پَنُن اَکھ شعر اَکھ، کرنہٕ پننے عالمس منٛز تیوٗت گوس مقبوٗلِ عام۔ مرنہٕ میانے شور ووٚتھمُت وُچھتہٕ کیٛاہ در ہر مُقام۔ پھاہ مےٚ ٹھوٗلس وارٕ دیووُم، موٗل سگوُم خوٗنہٕ سۭتۍ۔ پھل ووت ہلسٕے رنگہٕ رنگے، کُل چھُ میونُے انتظام۔ گُلزار صٲب، بہٕ یژھٕ ہا تۄہہِ نِش یہِ زانُن کہِ ییٚمہِ ساتہٕ تۄہہِ ووٚنوُ گۄڈَے کہِ بہٕ 11 وٕہٕرۍ سٕے پیوٚو تۄہہِ گرُک بار پٮ۪ٹھ۔ تَمہِ پَتہٕ آسِوٕ تۄہہِ رۄنہٕ زۄنہٕ پیوٚمُت کَرُن۔ آ، بِلکُل۔ زِندگی ہُنٛد یہِ لوہ لنگر پَکناوُن۔ چلاوُن، آ۔ اچھا، تۄہہِ کیٛاہ کوٚروٕ؟ تُہۍ ٲسِو پٲنٛژمہِ پاس۔ آ۔ تۄہہِ کیٛاہ کٲم کار تَمہِ ساتہٕ کٔر مےٚ کٲم، پٲنٛژمہِ جمٲژ اوسُس بہٕ پاس، مےٚ تُج البانہِ ہن تَمہِ ساتہٕ درٛاس زٔمیٖندٲری کَرنہِ۔ ٹھیٖک۔ زٔمیٖندار چھِو تُہۍ، تۄہہِ چھُو پَنُن زٔمیٖن؟ أسۍ چھِ سٮ۪ٹھاہ دَہ در دَہ پَنُن دیگہِ سُم زٔمیٖن نیران چھُ اَسہِ۔ تہٕ کوٚر مےٚ برابر 17، 18 ؤرِین تہٕ پَتہٕ یُتھُے مےٚ یِم بَچہِ برادر بالغ گٔے تہٕ کٔر مےٚ کٲم، ہیٚچھنٲیِم تِم، کٔرِو سا یہِ۔ پَتہٕ ووٚتھُس تہٕ گوس ہسپتالَس منٛز، 53س منٛز مُلٲزِم بَنیوس۔ تُہۍ بَنیو ہسپتالَس منٛز ہسپتال مُلٲزِم؟ 53س منٛز 10 ؤرِین اوسُس بہٕ پَتہٕ ڈِسپَنسٔری منٛز چلاوان۔ مطلب، تَتہِ ٲسوا تُہۍ، یہِ ہسا یہِ، سرکٲرۍ مُلٲزِم؟ سرکٲرۍ مُلٲزِم، آ، سرکٲرۍ مُلٲزِم۔ تَتھ ٲسوا تۄہہِ کُنہِ قٕسمٕچ تربیت وربیت کٔرمٕژ حٲصِل کینٛہہ کِنہٕ یہِ نہ، یِتھَے پٲٹھۍ اوسُس بہٕ پَکان تہٕ تَتہِ اوس مےٚ ڈاکٹر ایلوِسُن بیمہٕ۔ سید شہاب الدین یاسین اندرابی، تٔمی پرنووُس بہٕ پتہٕ حکمت، تٔمی کوٚرُس بہٕ پتہٕ سورُے کینٛہہ، کیازِ خٲکی خاندانس سۭتۍ چھُ مےٚ وٕنکیٚنس تہِ وابستہٕ، تِمن دۄہن سۭتۍ تہِ اوس مےٚ وابستہٕ۔ احمد صٲب خٲکی اوس تِمن دۄہن ڈاکٹر علی یس مول، تہٕ تَتہِ پوٚر مےٚ اَصٕل پٲٹھۍ، تربیت لٔج مےٚ تٔتی اَصلی حکمت کرنٕچ۔ اچھا۔ پتہٕ کیٛازِ ترٛٲووٕ تۄہہِ سُہ نوکری؟ آ، بہٕ وَنہٕ پتہٕ کیٛاہ دٔلیٖل گٔے۔ پتہٕ گٔے یہِ دٔلیٖل، مےٚ گٔے نہٕ پسنٛد سُہ نوکری کینٛہہ۔ اچھا۔ مےٚ گٔے نہٕ کٕہٕنۍ نوکری پسنٛد۔ اَمہِ پتہٕ اوسُس بہٕ گرِ بِہِتھ، خۄدا کٔرِنۍ مغفرت حٲجی صٲبس، تٔمۍ سوٗز مےٚ نفر۔ بہٕ اوسُس بِہِتھ أکِس جایہِ، مےٚ ٲس پنجہِ ہنا بنٲومٕژ، پوش ٲسِم تَتھ أنٛدۍ أنٛدۍ ہورٕ لگٲومٕتۍ وارِ منٛز پننہِ، تُہنٛدِ نزدیٖک چھُ سُہ زٔمیٖن۔ تہٕ بہٕ چھُس أتی بِہِتھ، شخصا اکھ آو مےٚ، دوٚپُن، "حٲجی صٲب چھُے ناد دِوان۔" بہٕ ووتُس گرٕ، اَتہِ چھُس وٕچھان بہٕ کُرسی، اَتہِ چھُس وٕچھان بہٕ کاغذات، اَتہِ چھُس وٕچھان بہٕ پرٛٮ۪تھ کانٛہہ چیٖز۔ مےٚ دوٚپمَکھ، "یہِ کیٛاہ دٔلیٖلا چھِ ییٚتہِ؟" دوٚپُکھ، "ییٚتہِ ہسا اوس عبدالعزیز خانہ، سُہ گوٚو پیکر، یہِ ہسا یہِ شہر کوٚرُکھ سُہ تبدیٖل کیٛاہ تام، تہٕ یہِ ہسا اوس برانچ پوسٹ ماسٹر۔" یہِ مےٚ دوٚپمَس، "ہتا حٲجی صٲبَس کَتھ کُن ہووُن؟ مےٚ چھُنہٕ یہِ کینٛہہ۔" بہرحال، پَتہٕ چلوو مےٚ 3-4 ؤرِیَن ڈاک خانہٕ تہِ۔ اچھا۔ آ، اوسُس بہٕ برانچ پوسٹ ماسٹر تہِ پَتہٕ 4 ؤرِیَن۔ اچھا۔ اچھا، یِم ادبی سرگرمی چھِ، اگر شٲعری کَرٕنۍ، مطلب، لیکھان چھِو تُہۍ پَنُن کلام، تۄہہِ چھوپوٕ تہِ، زٕ ژور کِتاب چھپے تہِ تُہٕنٛزٕ۔ اَمہِ علاوٕ یِم باقٕے نوعیت تہِ، ادبی محفلن منٛز وۄتھُن بِہُن وغٲرٕ، یہِ چھا تۄہہِ شُغل؟ اَتھ گوٚژھ نا آسُن شُغل۔ اہن حظ۔ بلکہِ باقٕے گوٚو، زیادٕ چھُس نہٕ بہٕ نٮ۪بر نیران کینٛہہ۔ پنٕنۍ محفل یہِ اوس، مطلب، أسۍ ٲسۍ حلقہٕ ادب چلاوان ییٚتہِ۔ یہِ چھُو حلقہٕ ادبس چھُو تُہۍ گۄڈٕنِکۍ صدر؟ آ، گۄڈٕنِکۍ۔ یہِ کتھ ؤریَس منٛز بنیو؟ بہٕ وَنو تۄہہِ، احسن صٲب اوس، بیٚیہِ ٲس احسن صٲب تہٕ بہٕ خاص کر۔ أمۍ ووٚن مشورٕ اَسہِ، یہِ یِتھ پٲٹھۍ کرو أسۍ، تہٕ بہرحال، یہِ اوس 1957، 12 اگست، اہن حظ۔ ییٚمہِ ساتہٕ اَسہِ اَتھ سنٛگِ بُنیاد ترٛٲو۔ اہن حظ۔ پتہٕ چلوو اَسہِ یہِ واریاہس کالس پانے۔ اہن حظ۔ کیُتھ زون، کیٛاہ کوٚر تہٕ کیٛاہ نہٕ کوٚر، مگر پانہٕ چلوو۔ پتہٕ اوٚن اَسہِ حٲجی صٲب پتہٕ 68، 69 اندر اَتھ منٛز۔ اچھا۔ توٚتام اوس نہٕ حٲجی صٲب اَتھ کینٛہہ۔ وۄنۍ گوٚو اَکھ چیٖز، شُکُر خۄدایَس کُن، حٲجی صٲبنہِ سۭتۍ بَنیو اَسہِ مدتہن تہِ پتہٕ واریاہ۔ پتہٕ گٔے مےٚ تمام ادیٖب، مطلب، یِم کٔشیٖرِ ہِنٛدۍ ادیٖب چھِ، تِمن سۭتۍ چھِ مےٚ سارنٕے مُشاعرن منٛز شموٗلیت کٔرمٕژ، تِمن سۭتۍ چھُ مےٚ سارنٕے پوٚکمُت، چاہے سُہ کانٛہہ تہِ اوس، چاہے تنہا انصاری اوس، اہن حظ۔ تٔمِس سۭتۍ، رسا جاویدانی اوس۔ اچھا۔ تِمن سۭتۍ تہِ، تِہُنٛد شعر تہِ اوس نیران گُلریزس اندر، میون تہِ اوس نیران 1953 منٛز۔ 53 پٮ۪ٹھ اوس یہِ سلسلہٕ پتہٕ ادٕ پکان۔ پتہٕ روٗد ادٕ وۄنۍ باقٕے ادیٖبن سۭتۍ تہِ وۄتھُن بِہُن، باقٕے حسابات، مُشاعرن منٛز پکُن کرُن، خاص کر ٲسۍ تمنا کٔرِتھ یِوان حٲجِن۔ فطرت صٲب چھا تۄہہِ نِش زانٛہہ؟ فطرت، آ، بہٕ وَنہٕ نا یہِ کَتھ، یی گوٚو، یی حظ اوس مےٚ وَنُن تۄہہِ یورٕ۔ فطرت صٲب کشمیٖری یِم ٲسۍ، تِمو، بہٕ اوسُس گرِ بِہِتھ تہٕ دۄہ اکھ گوٚو تہٕ یہِ آو۔ پٮ۪ٹھٕ اوس روٗدٕ پھیٖر وَسان تہٕ أمۍ ووٚن نیٚبرٕ کَنٮ۪ن تَس محمد یوسفَس، سُہ گُزریو اوترَے، خۄدا کٔرِنَس مغفرت، دوٚپنَس، ہے، اَتہِ ہسا اِجازت۔ مےٚ زانہٕ ہا نہٕ فطرت صٲب اوٚتَتھ تام کینٛہہ۔ بہرحال، یِم ژاے اندر تہٕ بہٕ ووٚتھُس احترامن تہٕ درٛاس سڑکہِ پٮ۪ٹھ نٮ۪بر تہٕ تُل مےٚ، ووٚنُم اورٕ، مےٚ دوٚپمَس، بیٚہہ حظ ییٚتٮ۪تھ۔ ییٚلہِ مےٚ یِمن سۭتۍ کَتھ کٔر، یُتُے یوت مےٚ ووٚنمَس، تُہۍ بِہِو ییٚتنَس، تُہۍ تھٲوِو دٔکھِنا ؤکھِنا تھٲوِو سُہ۔ یہِ طریٖقے یِمن منٛز، یِم چھِ بڑٕ بہلہِ پایِکۍ عٲلِم تہِ چھِ تہٕ سونٛچ تہِ چھُ یِمن صحیح۔ مےٚ دوٚپ، بہٕ وَنہٕ، بہٕ کَرٕ ہا یِمن معذرت، کَرٕ کیٛاہ؟ یہِ گوٚو مےٚ دٮ۪ماغَس منٛز خیال، بہٕ یِمن معذرت کَرٕ، کَرٕ کیٛاہ، وَنہٕ کیٛاہ بہٕ یِمن؟ بہرحال، خۄدایَن دیُت مےٚ ہٮ۪س، مےٚ دوٚپمَس، فطرت صٲب، مےٚ ؤنۍ تو تُہۍ اَکھ کَتھ، تُہۍ چیٚیِو کیٛاہ تہٕ کھیٚیِو کیٛاہ؟ یِمو دِژ مےٚ نظر، دوٚپُکھ، ژٕ کیٛاہ حظ وَنان؟ مےٚ دوٚپمَس، چیٚیِو کیٛاہ تہٕ کھیٚیِو کیٛاہ؟ ترٛیٚیہِ پھِرِ ووٚن مےٚ یِمن۔ یِمو فرموو اورٕ، چمو تموک تہٕ کھٮ۪مو مٮ۪وٕ۔ مےٚ دوٚپمَس، ٹھیٖک چھُ۔ پَتہٕ فرموو تِمو مےٚ، دوٚپُکھ، ژٕ وَن سا مےٚ، ژےٚ کِتھ پٲٹھۍ گٔے ٲے یہِ زوٚن؟ مےٚ دوٚپمَس، ہر کانٛہہ چھُ چٮ۪وٲنی گۄڈٕ۔ ییٚلہِ کانٛہہ سُہ چھُ آبٕے چٮ۪وان، بَچہٕ ٲسِن یا کٲنٛسہِ دۄدٕ نامہنٕے چٮ۪وان، پَتہٕ چھُ سُہ کھٮ۪وان دَنٛدو سۭتۍ۔ اچھا۔ تَوَے ووٚن مےٚ، چٮ۪کھ کیٛاہ گۄڈٕ تہٕ کھٮ۪کھ کیٛاہ؟ کھیوٚن ووٚن مےٚ اَمہِ پَتہٕ۔ گۄڈٕ چھُے چیوٚن، پَتہٕ چھُے اَدٕ کھیوٚن۔ پَتہٕ گوس بہٕ تِمَن، تِم ٲسۍ بَڑٕ زبردست ٹوٹھ، سخت زبردست ٹوٹھ۔ پَتہٕ ٲسۍ تِہِنٛز خط کِتابہٕ چھِ مےٚ نِش موٗجوٗد۔ پَتہٕ ٲسۍ تِم یِوان مےٚ نِش، بیٚہان مےٚ نِش، مگر پُرمغز اِنسان ٲسۍ تِم، نیک ٲسۍ تِم، بَڑٕ زبردست۔ اچھا، تۄہہِ یُس مُریٖدَن ہُنٛد یہِ حظ یہِ دٲیرٕ چھُ، یہِ کوٗتاہ وسیع چھُ؟ بوٗزِو تُہۍ کَتھ۔ مےٚ چھُ مُریٖد، اَتھ چھِ ترٛےٚ شاخ۔ اہن حظ۔ اَتھ چھِ ترٛےٚ شاخ۔ کٔژ شاخ؟ ترٛےٚ۔ اگر کانٛہہ فقیٖر آسہِ، تٔمِس نِش نیرَن ترٛےٚ جایہِ۔ جناب۔ گۄڈٕنِچ مُریٖد، دوٚیِم نیرِ تٔمِس نِش، یہِ ہسا یہِ طٲلب، یُس کَتھا وَنہِ۔ یِمو دۄیو کھۄتہٕ گوٚو نزدیٖک خٲدِم۔ اچھا۔ یِم ترٛےٚ شاخ چھِ اَتہِ نیران۔ اچھا۔ بہٕ چھُس پانہٕ تہِ وٕنہِ، بوٗزتھٕ، تیوٗت کوٚرنَس نہٕ بہٕ خۄدایَن وٕنہِ پَتھ کہِ مےٚ کَرِ مُروَت کانٛہہ تہٕ سُہ آسہِ مُریٖد۔ تہِ چھُنہٕ مےٚ مونمُت کینٛہہ، مےٚ چھُنہٕ مٔزیٖد کٕہٕنۍ۔ اچھا۔ نہ، گٔے گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ چھِ طٲلب، بہٕ ییٚلہِ نہٕ پانہٕ چھُس زانان، بیٚیِس کیٛاہ وَنہٕ؟ گٔے بیٚیِس کیٛاہ وَنہٕ بہٕ؟ ترٛیٚیِم چیٖز چھُ خٲدِم۔ اگر آسہِ کانٛہہ، خۄدا دِیَس مٔزوٗرۍ تَمِچ، باقٕے چھُنہٕ اَتھ منٛز کِہیٖنۍ۔ اگر آسہِ کانٛہہ، تَس دِیہِ خۄدا مٔزوٗرۍ، بہٕ کیٛاہ دِمَس مٔزوٗرۍ؟ باقٕے گوٚو، اگر وۄنۍ یہِ دٔلیٖل چھِ، تُہُنٛد وَنُن تہِ چھُ بجا، تُہُنٛد فرماوُن چھُ صحیح۔ اگر وۄنۍ آسہِ کانٛہہ، سُہ گژھِ، سُہ نیرِ پانَے۔ ییٚلہِ کُنہِ جایہِ ژونٛگ دَزِ، لایٹ ہایہِ پانَے۔ باقٕے گوٚو نہٕ تِم بدنام کَرٕنۍ، نہ پَنُن پان بدنام کَرُن۔ یہِ چھُ پوٗشیٖدٕ سِرا اَکھ، پوٗشیٖدٕ رازا اَکھ۔ نَنہِ پانَے کیٛاہ دٔلیٖل آسہِ، کیٛاہ نہٕ آسہِ۔ أڑۍ فقیٖر چھِ وَنان، اَسہِ چھِ 4000، أڑۍ چھِ وَنان، اَسہِ چھِ 3000، أڑۍ چھِ وَنان، اَسہِ چھِ 1200۔ یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ اچھا، یُس یہِ شٲعرَن ہُنٛد یہِ سِلسِلہٕ اَکھ چھُ گوٚمُت، طویٖل سِلسِلہٕ اَکھ چھُ گوٚمُت شروٗع۔ تۄہہِ ووٚنوُ بَڑٕ باادب پٲٹھۍ، سٮ۪ٹھٕے احتیاط سان کہِ پرٛٮ۪تھ کانٛہہ ہسا چھُ محنت کران۔ مگر وٕنکیٚنَس چھُ اَکھ چیٖزا یِوان محسوٗس کرنہٕ کہِ أڑۍ چھِ تِتھۍ شعر تہِ لیکھان کہِ چھَنہٕ آسان تِمن پٔزۍ پٲٹھۍ تصوفٕچ بہٕ وَنو اَکھ کَتھ تۄہہِ، تۄہہِ ووٚنوُ پانہٕ، غلام حسن تہِ اوس تٔتی سَتٮ۪ن۔ مےٚ ووٚن دوٗنہٕ 5 آسہٕ بجیمژٕ، یہِ اوسُس بہٕ یَوٕ تہِ عرض کران۔ مےٚ ووٚن أمِس بَچَس پنٛنِس، مےٚ دوٚپ، "تَل سا یہِ ٹی وی ترٛاو یَلہٕ۔" اہن۔ بہٕ چھُس نہٕ ٹی وی وٕچھان کینٛہہ۔ آز قُدرتی آے مےٚ جھلک، اَتہِ وٕچھ مےٚ تُہۍ بولان۔ تۄہہِ کوٚروٕ پانہٕ اعتراف، 1907 پٮ۪ٹھ ہسا گوٚو وقت ضایع۔ یِمو ہسا کوٚر اَسہِ وقت ضایع۔ مےٚ دوٚپ پتہٕ ییٚمِس، یہِ ہسا یہِ، غلام حسن، مےٚ دوٚپُس، "وٕچھ سا خۄدا کیٛاہ چھُ کران۔" اچھا۔ خۄدا چھُ وَنان، وٕچھ حظ، اَکھ کَتھ چھِ، شٲعر چھُ قومُک پیش رو، قومُک رہنما، قومُک رہبر، قومس وتھ ہاون وول، چھا کِنہٕ نہٕ؟ اگر أمۍ فاش کلٲمی کٔر، تہِ ووٚنُن، یہِ نہٕ جٲیزٕے چھُ۔ وَن حظ، فٲیدٕ کیٛاہ درٛاو؟ وۄنۍ گوٚو وٕنکیٚنَس چھِ فطارت سٲری لیکھان، سٲری وَنان، یہِ چھُنہٕ ٹھیٖک۔ وۄنۍ گوٚو البتہ اَکھ کَتھ، تِمَن تہِ پٮ۪وان سونٛچُن، بہٕ چھُس دَپان، چلو، تِم تہِ چھِ پنٛنٮ۪ن ٹھیٖک کَران، تِمَن گوٚو تی مُبارک، اَسہِ گوٚو یی مُبارک۔ اچھا، تۄہہِ چھا یہِ اطمینان، یُس قدردٲنی تۄہہِ واتٕنۍ گٔژھوٕ، مطلب، لُکَن ہٕنٛدِ طرفہٕ، تُہنٛدٮ۪ن خٲدمَن ہٕنٛدِ طرفہٕ، تُہنٛدٮ۪ن ادب زانَن والٮ۪ن ہٕنٛدِ طرفہٕ؟ بہٕ چھُس بَڑٕ مطمئن پنٛنٮ۪ن احبابَن ہُنٛد، پنٛنٮ۪ن، مطلب، ییٚتہِ چھُ حلقہٕ ادب، چھا کِنہٕ نہٕ؟ بہٕ چھُس تِہُنٛد تہِ شُکُر گُزار۔ ییٚمہِ وقتہٕ تِمن تہِ چھُ وٕنکیٚس أکِس أکِس فردس، تُہۍ تہِ چھِو تتھ منٛز۔ کیازِ تُہۍ کٔرِو اسہِ تیار، تُہۍ چھِو پٔتِم پود سُہ، یہِ ہسا امہِ غرضہٕ خٲطرٕ یِہوے توقع چھُ مےٚ تہِ، محمد حسنس تہِ، سٲنۍ عمرا گُزرے یا اسہِ چھنہٕ وۄنۍ ہٮ۪کتھ کینٛہہ۔ اسہِ چھُ یہِ توقع کہِ تُہۍ پکنٲیِو برونٛٹھ، مگر کتھ چھِ یہِ، شُکر رب العالمینس کُن، سُہ ادارٕ تہِ چھُ مےٚ عزت کران، ییٚتٮ۪تھ بہٕ گژھٕ تتٮ۪تھ چھُم عزت کران۔ بہرحال گُلزار صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ ؤنِوٕ سٮ۪ٹھاہ مۄلجہِ کَتھٕ، تہٕ اَسہِ چھِ وۄمید کہِ یِم سٲنۍ ناظریٖن آسَن، یِم اَتھ کارَس سۭتۍ وابستہٕ آسَن، عشقہٕ کِس تہٕ لولہٕ کِس اَتھ سفرَس منٛز سٲلِک آسَن، تِمَن آسہِ پٔزۍ پٲٹھۍ خوشی تہِ سَپدیمٕژ تہٕ تِم کَرَن تِمَن رٕژَن کَتھَن پٮ۪ٹھ عمل تہِ۔